نبی اکرم صلی اللہ علیہ وسلم اُمت خٲطرٕ ٲسۍ خٲر خواہ۔ اکھ اکھ چیٖز سمجھووُکھ اُمتس، أکِس أکِس چیٖزس منٛز کٔرٕکھ رہنمٲیی تہٕ رہبری۔ قرآنِ پاک چھُ نبی صٲبٕنۍ کینٛہہ صفات بیان کران۔ بے شمار صفات چھِ، مگر أکِس آیتِ مبارکہس منٛز چھُ زٕ ترٛےٚ صفت بیان کران۔ انا ارسلناک شاہدا، انا ارسلناک شاہدا۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ حض چھُکھ شٲہِد، شٲہِد میٖنٕز گواہ، ومبشرا، بیٚیہِ چھُکھ بشارت دِنہٕ وول، ونذیرا، بیٚیہِ چھُکھ لُکھ کھوژناوان۔ ژٕ حض چھُکھ گواہ، شاہد۔ شاہد مطلب کیٛاہ گوٚو؟ اتھ چھِ مفسرینو بے شمار معنی لیکھمٕتۍ۔ ییٚتھۍ پٲٹھۍ چھُس کینٛہہ معنی۔ اکھ معنی یُس بہٕ تۄہہِ بٕتھِ کنۍ کرٕ عرض، یِم تہِ اسہِ کُن از تام انبیاء علیہم الصلوۃ والسلام ٲے، پتہٕ ٲسۍ تِم لُکن کھوژناوان۔ کیٛاہ کھوژناوان؟ لُکن ٲسۍ تِم ونان، ہیو لُکو، رۄبس کھوٗژِو، عمل کٔرِو، مےٚ مٲنِو نبی۔ یِم لُکھ ٲسۍ سوال کران، ہتہٕ حض، اسہِ کیٛاہ میلہِ؟ یِم نبی ٲسِکھ یورٕ ونان، تۄہہِ میلہِ جنت۔ کیٛاہ میلہِ؟ ژےٚ وُچھمُت سُہ جنت؟ یہِ نبی اوس یورٕ واپس ونان، اسہِ چھُ ایمان، سُہ چھُ رۄبن بنوومُت، مےٚ ؤژھ وحی، بہٕ چھُس نبی، مگر چشمو چھُم نہٕ دیٖدار کوٚرمُت۔ پتہٕ اوس یہِ نبی لُکن کھوژناوان، دپان اوسُکھ، ہیو لُکو، رۄبس کھوٗژِو، رۄب مٲنِو، بُرٕ کامہِ مہ کٔرِو۔ ہتہٕ حض، اگر نہٕ أسۍ مانہون، اسہِ کیٛاہ میلہِ؟ جہنم۔ ژےٚ وُچھمُت؟ یِم ٲسۍ دپان، اسہِ چھُ ایمان، أسۍ چھِ نبی، اسہِ چھُ وحی، یہِ چھُ غٲب ایمان انُن۔ یعنی سٲری ٲسۍ دپان چھُ، ایمان اوس۔ اللہ تعالیٰ ہن سوٗز ٲخرس منٛز نبی محمد رسول اللہ۔ قیامتس تام چھُنہٕ اللہ تعالیٰ ہس بیٚیہِ کانٛہہ نبی انُن کینٛہہ۔ قیامتس تام چھُ اکھ نبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن چلو نظام اکھ۔ از تام روٗدۍ لُکھ سوال کران، یِمو نبیو منٛز چھا کٲنٛسہِ وُچھمُت، نہ چھُکھا وُچھمُت۔ اللہ تعالیٰ ہن بُلٲے ٲخری نبی محمد رسول اللہ صلی اللہ علیہ وسلم معراجس۔ یِمو چشمو سۭتۍ کوٚرُکھ دیٖدار جنتُک تہٕ یِمو چشمو سۭتۍ کوٚرُکھ دیٖدار جہنمُک تہٕ۔ پتہٕ ووٚنُکھ لُکن، ہیو، رۄب مٲنِہُن، مےٚ مٲنِو نبی، کھوٗژِو۔ تِمو دوٚپُس، اسہِ کیٛاہ حض میلہِ؟ تۄہہِ میلوٕ جنت۔ ہتہٕ حض وُچھمُت چھا کٲنٛسہِ؟ نبی صٲب ٲسِکھ ونان، میں دیکھ کر آیا ہوں۔ اللہ تعالیٰ چھُس ونان، انا ارسلناک شاہدا، ژٕ چھُکھ گواہ۔ کتھ؟ میٲنِس جنتس۔ ہیا لُکو کھوٗژِو۔ ہے، أسۍ نہ حض کھوژوے، ہتا جہنما کتہِ چھُ؟ نبی صٲب ٲسِکھ ونان، میں دیکھ کر آیا ہوں۔ رۄب چھُس ونان، انا ارسلناک شاہدا، ژٕ چھُکھ گواہ۔ کتھ؟ جنتس تہٕ رۄبس چھُ پُرُن جنت تہٕ رۄبس چھُ پُرُن جہنم تہٕ۔ پتہٕ چھُس اللہ تعالیٰ برونٛٹھ کُن فرماوان، ژٕ نہ حض چھُکھ گواہٕے یوت، ومبشرا، ژٕ چھُکھ بشارت لُکن دِوان۔ تہِ کیٛاہ مطلب گوٚو؟ یعنی ییٚمہِ ساتہٕ لُکھ نیک اصل کامہِ چھِ کران، ژٕ چھُکھ یِمن فضیلت بوزناوان۔ ییٚمہِ ساتہٕ یِم اصل کامہِ چھِ کران، ژٕ چھُکھ یِمن حوصلہٕ افزٲیی کران۔ کیٛاہ چھُکھ کران؟ نبی صٲبس اوس عادت مبارکہ، حوصلہٕ ٲسۍ کران نیک کامٮ۪ن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ باسان اوس تھوڑا گڑبڑ گوٚو کُنہِ کامہِ منٛز کٲنٛسہِ صحابہٕ صٲبس، ڈانٛٹ ڈپٹ تہِ ٲسۍ کران۔ حوصلہٕ کِتھ کٲٹھۍ ٲسۍ دِوان؟ اَکہِ ساتہٕ ٲسۍ مسجد نبوی بناوان، پھر سے ترٛیش جِگرا۔ مسجد نبوی بناوان بناوان ووٚنُکھ صحابہ، کٔرِو سا کنہِ جمع، اَسہِ چھِ مسجد نبوی تعمیٖر کرٕنۍ۔ اکھ صحابہٕ صٲب چھُ، تٔمِس اوس وٲنٛکہٕ مس، سُہ اوس انان کنہِ پل کلس پٮ۪ٹھ، پتہٕ اوس ژھٕنان دٕنِتھ۔ نبی صٲب ٲسۍ پانہٕ تہِ ساران۔ ییٚلہِ صحابہٕ صٲب اوس کنہِ پل ہٮ۪تھ یِوان، نبی صٲب اوس پتہٕ رٹان دٕنان یہِ کیٛاہ، یہِ گرد لژھ وغیرہ۔ اکہِ لٹہِ اوس تٔمِس زیادٕ گٔمٕژ لژھ جمع۔ ییٚلہِ زیادٕ لژھ ٲس جمع گٔمٕژ، نبی صٲبس پیٚیہِ نظر۔ فرمٲیس، "تُلہ جگرا یوٗرۍ وَل۔" نزدیٖک آو، لژھ دٕننس۔ نبی صٲبس گوٚو یہِ سٮ۪ٹھاہ، دِلس گوٚو محسوٗس کہِ یہِ چھُ کلس پٮ۪ٹھ کنہِ ساران، رۄب سُنٛد گرٕ بناوان، مےٚ نبیَس مدد کران، اور أمِس چھِ کلس یہِ حالت گٔمٕژ۔ نبی صٲبو تُلۍ پنٕنۍ دستِ مبارک، پتہٕ لوگہس دٕنُن، دوٚپنس، "ہاے ہاے، فداک امی و ابی قدمک، مےٚ محمد سُنٛد مول موج گٔژھِن چانٮ۪ن قدمن پٮ۪ٹھ قۄربان۔" اللہ اکبر۔ یہِ ٲسۍ حوصلہٕ دِوان۔ بشیٖر ٲسۍ نہ، بشیٖر ٲسۍ۔ جنگِ احد چھِ لڑان۔ جنگِ احدس منٛز کوٚر کٲفرو مشورٕ، دوٚپُکھ، "أسۍ کرون شہیٖد، نعوذ باللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔" اکھ بدبخت کٲفر آو، کٕنۍ لٲیِن۔ نبی صٲبس گٔے دندانہِ مبارک زٕ شہیٖد، تٔتھی پیٚیہِ پتھر۔ نبی صٲب گٔے بے ہوش۔ صحابہٕ صٲبو نیوٗ شیٚیو گیراو۔ دوٚپُس، "یا رسول اللہ صلی اللہ علیہ وسلم، اتھن گژھن چھلہٕ، سانٮ۪ن سیٖنن گژھن چھلہٕ، ژےٚ کُن دِمو نہٕ تیٖر لگنہٕ۔" اکھ صحابہٕ صٲب گوٚو کھڑا، کٲفرن ہُنٛد جسر آو، تٔمِس چھُ ناو حضرت سعد۔ تیٖر لٲجِن تُلٕنۍ، چلاوان چھُ کٲفرن۔ تیز چلٲوٕن تیز تیٖر، تیٖر چھُ تیز تیز چلاوان، کافر بھاگ گئے۔ یہِ چھُ تیٖر چلاونس منٛز مست۔ وۄنۍ چھُنہٕ یہِ پتھ کُن دِوان نظر کہِ تیٖر کتہِ چھُ یِوان۔ یہِ چھُ اتھٕ پِلناوان، اورٕ چھُ یِوان اتھس منٛز کیٛاہ؟ یہِ چھُ نظر تھٲیِتھ برونٛٹھ کُن، تیٖر رٹان چلاوان، تیٖر رٹان چلاوان۔ مگر أمِس چھَنہٕ پَے مےٚ کُس چھُ یہِ پِلناوان۔ اورٕ ژٔج کرٛٮ۪کھ نیٖرِتھ، "ارمی یا سعد۔" أمۍ دِژ نظر، سُہ پانہٕ پِلناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی صٲبن فرمووُس، ادا آیکھ نہ پسند؟ فرمٲیس، "ارمی یا سعد، ارمی یا سعد، سعد تیٖر چلاو، تیٖر چلاو، فداک امی و ابی قدمک یا سعد۔" سعد، پوٗرٕ کائناتُک مول موج مےٚ محمدس پٮ۪ٹھ قۄربان، مگر مےٚ محمد سُنٛد مول موج ژےٚ پٮ۪ٹھ قۄربان۔ یہِ ٲسۍ دِوان بشارت، حوصلہٕ افزٲیی ٲسۍ کران۔ بشیٖر اوس نہ۔ یعنی کہِ الغرض، پرٛٮ۪تھ کُنہِ عملہِ پٮ۪ٹھ ٲسۍ نبی صٲب بشارت دِوان۔ یِتھَے کٲٹھۍ چھُ اسلامٕچ معزز تریٖن عمل تہٕ دیٖنُک تھمب، یتھ ونو اسلامُک پِلر، ستوٗن، سۄ گٔے نماز۔ کیٛاہ گٔے؟ بشیٖر ٲسۍ، امِچ فضیلت کٔرٕکھ بیان، مگر نذیٖر ٲسۍ، کھوژنٲیِکھ۔ حدیث پاکس منٛز فرمووُکھ، صحابہ، اگر تۄہہِ منٛز کٲنٛسہِ آسہِ گرس نٮ۪برٕ کنۍ اکھ نہر، تتھ نارِ پٮ۪ٹھ چھُ سُہ پانٛژِ لٹہِ دۄہس سرٛان کران، مےٚ ؤنۍ تو صحابہ، تٔمِس روزِ مل؟ صحابہٕ صٲبو کوٚر عرض، نہ حض یا رسول اللہ۔ بشیٖر ٲسۍ نا؟ فرمووُکھ، بوٗزِو، یُس انسان پانٛژھ وقت نماز چھُنہ پران، یِتھ کٲٹھۍ نہٕ ہُمِس سرٛان کٔرِتھ پانٛژِ لٹہِ مل روٗد، تِتھے کٲٹھۍ چھُ نمازِ گُزارس جسمس پٮ۪ٹھ گۄناہ روزان۔ أکِس حدیث پاکس منٛز فرمووُکھ، صحابہ، یُس انسان نمازِ گُزار آسہِ، تٔمِس چھُ رۄب کران برکت پرٛٮ۪تھ کُنہِ چیٖزس، تٔمِس یی نہٕ بے برکتی۔ برکت مُراد کیٛاہ گوٚو؟ یعنی أمۍ سٕنٛدِس مالس تہِ روزِ برکت، أمۍ سٕنٛدِس صحتس تہِ روزِ برکت، أمۍ سٕنٛدِس وقتس تہِ روزِ برکت، پرٛٮ۪تھ کُنہِ برکتٕے برکت۔ مگر یُس پانٛژھ ٹایم نماز پرِ، نمبر 1 چھُ تتھ منٛز صحتس روزٮ۪س برکت، یُس پانٛژھ ٹایم نماز پرِ۔ مگر آز چھِ جوان بے نمٲزۍ، یِہنٛدِس صحتس چھُ بے برکتی، یِہنٛدِس صحتس چھُ بربٲدی۔ وجہ کیٛاہ چھُ یِہنٛدِ بربٲدی ہُنٛد سبب؟ جوان اگر نماز پرِہن، یِمن دپہِ ہے نبیَن، تُہنٛدِس صحتس روزِ کیٛاہ؟ برکت۔ ضروٗری کتھا، جوان طبقہٕ چھُ مسجدو نِش دوٗر، جوانن ہٕنٛز پیشٲنی چھِ سجدو نِش خٲلی۔ امیُک مطلب گوٚو، یِہنٛز جوٲنی گژھن تباہ۔ کِتھ کٲٹھۍ گژھن تباہ؟ سُہ دور چھُ تۄہہِ تہِ بٕتھِ کنۍ، سُہ چھُ مےٚ تہِ بٕتھِ کنۍ۔ آز چھُ نوجوان انٹرنیٹس پٮ۪ٹھ پھٔسِتھ اور أمۍ انٹرنیٹن چھِ یِہنٛز جوٲنی تباہ کٔرمٕژ۔ یہِ چھُنہٕ اصل منٛز انٹرنیٹ کینٛہہ، یہِ چھُ اینٹر ٹو نیٹ۔ کیٛاہ چھُ؟ اینٹر ٹو نیٹ، جال میں داخل ہو جاؤ۔ وجہ چھُ یہِ، ییٚلہِ نہٕ جوان کھۄفتن پٔرِتھ شوٚنٛگ کینٛہہ، أمۍ سٕنٛدِس جسمس چھُ وۄنۍ تباہ گژھُن۔ وۄنۍ شوٚنٛگہِ یہِ بے نمٲزۍ۔ بے نمٲزۍ ییٚلہِ گرس منٛز شوٚنٛگ، وۄنۍ چھُ أمِس ضروٗر انٹرنیٹ کھولُن۔ امہِ پتہٕ چھُ یہِ انٹرنیٹس پٮ۪ٹھ گۄڈٕنیتھ آسان ویڈیو اصل وٕچھان۔ تمہِ پتہٕ واتہِ یہِ بالی وُڈ چٮ۪ن رنڈین پٮ۪ٹھ۔ رنڈیوں سے آگے جا کر وۄنۍ سیٚدِ یہِ ہالی وُڈس منٛز۔ ہالی وُڈ سے آگے جا کر یہ بے شرمی اور بے حیائی دیکھے گا۔ اور بے حیائی وٕچھان وٕچھان چھُ یہِ پننِس جسمس تباہ کران۔ اس کے بعد اس کی شہوت ابھرتی ہے۔ یہِ چھُنہ غٲر محرمن کورٮ۪ن بُتھ وٕچھان، غٲر محرمن ہیٖرانٮ۪ن بُتھ وٕچھان۔ وجہ، نماز نِش چھُ دوٗر۔ اس کے بعد یہ انٹرنیٹ کھولے گا، انٹرنیٹ کھولنے کے بعد یہ بے حیائی اور رنڈیوں کو دیکھے گا، اس کے بعد اس کی شہوت ابھرے گی، اس کے بعد یہ ہاتھوں کا استعمال کرے گا۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ صحابہ، بعض جوان یِن قیامتس منٛز، ان کے ہاتھ پریگننٹ ہوں گے، تِمن آسن حمل اتھٕ، یعنی تِم آسن پریگننٹ اتھٕ، ان کے بچے ہاتھوں میں ہوں گے، وہ حمل سے ہوں گے۔ تِم کم حض آسن یا رسول اللہ؟ فرمووُکھ ملعون، وہ لعنتی ہے، وہ ذلیل ہوں گے، وہ ذلت کا چہرہ دیکھیں گے۔ تِم کم حض جوان آسن؟ فرمووُکھ وہ جوان ہوں گے جو راتوں کو بے حیائی دیکھ کر اپنے ہاتھوں سے شہوت کو پورا کرتے تھے۔ یِم ٲسۍ پانس غسل پانے کران وٲجِب یِمو اتھو سۭتۍ۔ اس کی وجہ، یِم کرن پننٮ۪ن جوانٮ۪ن تباہ۔ ان کا ہر روز غسل چڑھتا رہے گا، ہر روز یہ بے حیائی دیکھیں گے، لیکن احساس آسٮ۪کھ نہٕ کینٛہہ، ہمیں یہ جوانی جو تباہ ہو رہی ہے، اتھ آسہِ وجہ، یِم آسن نماز نِش دوٗر، یِم آسن دوٗر، اس لیے ان کی جوانی پر یہ اللہ کا عذاب ہوگا، ان کی جوانی اللہ تباہ کر دے گا۔ وجہ کیٛاہ چھُ؟ وجہ چھُ جوانن چھِ جوانی رۄب سٕنٛز نعمت، یہِ چھُ رۄب سُنٛد تۄہہِ پٮ۪ٹھ اکھ خٲر، یہِ چھُ رۄب سُنٛد امانت۔ رۄبن دِژاے اَسہِ جوانی، سانہِ جوانی گژھِ ہا نمازن پٮ۪ٹھ صرف گژھنہِ، سانہِ جوانی گژھِ ہا دیٖنس لگنہِ، سانہِ جوانی گژھِ ہا قربان گژھنہِ دیٖنس پٮ۪ٹھ، سجدٕ ریز گژھن آسٕنۍ جوان۔ لیکن ییٚمہِ ساتہٕ یِم نمازن نِش دوٗر روٗدۍ، اللہ تعالیٰ کرِ یِہنٛز جوانی تباہ۔ ییٚلہِ یِمن رۄب دوس روٗد کینٛہہ، وۄنۍ کُس بنہِ یِہُنٛد دوس؟ شیطان، انٹرنیٹ۔ پتہٕ کھولہِ یِم انٹرنیٹ۔ تۄہہِ چھِ پَے اتھ کۭژاہ تبٲہی چھِ؟ یُس جوانن آز مرض اکھ چھُ ژومُت، خود اپنے ہاتھوں سے شہوت کو پورا کرنا، أمِس جوان سُنٛد دٮ۪ماغ گژھِ گۄڈٕنٮ۪تھ تباہ۔ جس کو یہ عادت ہو نا انٹرنیٹس پٮ۪ٹھ کیٛاہ وٕچھِنۍ، بے حیٲیی، پتہٕ یِمن ہیٖرانٮ۪ن بُتھ وٕچھُن، مُکرٮ۪ن تہٕ ننٛگن۔ تۄہہِ چھُ پَے اَمہِ سۭتۍ کیٛاہ گژھِ تۄہہِ؟ اَمہِ سۭتۍ گژھِ گۄڈٕنٮ۪تھ تُہُنٛد دٮ۪ماغ لاس۔ ییٚمِس جوانس یہِ عادت آسہِ، پتہٕ کرِ سُہ نیٖٹ کالِفاے، پتہٕ کرِ سُہ MBBS، ایسا ہو نہیں سکتا۔ پتہٕ بنہِ سُہ حافظ قرآن، پتہٕ بنہِ سُہ عالم دین، یُس دۄہ راتھ آسہِ مُکریر وٕچھان یِمو چشمو سۭتۍ۔ چھُ رۄب سٕنٛز نعمت۔ اگر نہٕ یہِ قرآنس پٮ۪ٹھ صرف گٔے، اگر نہٕ اتھ منٛز شرم و حیا لوٚگ، یِم گژھن تباہ، یِم گژھن برباد۔ أمِس جوان سُنٛد گۄڈٕنیُک عذاب یُس أمِس یی انٹرنیٹ سۭتۍ، گۄڈٕنیُک عذاب یُس أمِس یی بے حیٲیی وٕچھنہٕ سۭتۍ، أمۍ سُنٛد دٮ۪ماغ گژھِ تباہ۔ آز وٕچھان جوان، أمِس چھُ باغہٕ منٛز سوزان ترٛیش اَننہِ۔ کیٛاہ چھُ سوزان؟ یہِ چھُ کھالان یورٕ کھادِ ٹھیلہٕ۔ وجہ کیٛاہ چھُ؟ أمِس چھُ مشرف۔ جوانس چھُ آسان موبایل چندس، یہِ چھُ آسان سٲرسٕے مکانس الہٕ دِوان۔ اے، مےٚ کتہِ تھوٚو موبایل؟ شُر ہا رو، شُر ہا رو، سُہ کتہِ؟ نکھس پٮ۪ٹھ۔ گۄڈٕنیُک یُس بلاسٹ أمِس گژھِ بد نظرِ سۭتۍ، سُہ گژھِ أمۍ سُنٛد ذہن تباہ، أمۍ سُنٛد دٮ۪ماغ تباہ۔ یہِ آسہِ راتس راتس آسان سوال کران یاد، پتہٕ گژھِ نہٕ أمِس تِم ہسٹری ہٕنٛدۍ تِم لانگ سوال، تِم بٔڑۍ سوال یاد۔ یہِ آسہِ راتس آسان کھسان ڈیموکریسی، ڈیموکریسی، مگر صُبحن کیٛاہ چھُ آسان بیٚیہِ گوٚمُت؟ سُہ وَسہِ نہٕ اور ڈیموکریسی تہٕ پالٹِکس۔ نہ، نہ، نہ۔ کیمِکل چینج، فزیکل چینج، یہِ اور وسن وول چھُنہٕ کینٛہہ۔ پتہٕ چھُ آسان فون کران، "مولوی صٲب، دۄیہِ خٲرا کٔرۍتو"، کیٛازِ یاد کٔرۍ کٔرۍ چھُنہٕ یاد گژھان۔ کیٛاہ؟ میانہِ جگرا، یِم چشمہٕ بچاو یہِ بے حیٲیی وٕچھنہٕ نِش۔ اور جوانو، یاد تھٲیِو، نمبر 2، أمۍ سٕنٛز شکل گژھِ تبدیٖل۔ یعنی یُس أمِس سۄ نوٗرٲنیت ٲس نا بٕتھِس پٮ۪ٹھ، سۄ نوٗرٲنیت روزِ نہٕ أمِس قطعاً نہٕ۔ أمِس گژھِ بے شکلی، سٲرٕے نوٗرٲنیت یِیَس ختم کرنہٕ۔ کیٛازِ یہِ چھُنہ ہُمن بے شرمی بُتھ وٕچھان ننٛگہٕ ناچہِ۔ ننٛگہٕ ناچہِ سۭتۍ یی تٔمِس سُہ نوٗر ختم کرنہٕ۔ اور أمۍ سٕنٛدِس کمرس یی حجر ترٛاونہٕ۔ یہِ آسہِ دُکانن پٮ۪ٹھ گژھان، یہِ جوان دِوان پان دٲرِتھ۔ باغس منٛز نِیَس کھاد ترٛاونہِ، دِوان پان دٲرِتھ یِتھَے کٲٹھۍ۔ أمِس چھُ دۄہے پٮ۪وان کھرٛٮ۪کہٕ۔ صرف شۄنٛگان آسان، بتہٕ کھٮ۪وان کھٮ۪وان تہٕ دِیہِ لڑٕ دٲرِتھ۔ یہِ چھُنہٕ دَران کھڑا، أمِس چھُ عذاب اکھ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ، یہِ چھُنہ بے نمٲزۍ۔ أمِس کَمہِ سۭتۍ روزِ ہا صحتس برکت؟ کَمہِ سۭتۍ؟ نِش دوٗر۔ أمۍ سٕنٛدِس صحتس چھُنہ وۄنۍ تباہ گژھُن۔ إن الصلاة تنهى عن الفحشاء وال، اگر یہِ عشاء پٔرِتھ شۄنٛگہِ ہا، یہِ ما وٕچھِ ہا بے حیا؟ یہِ ما وٕچھِ ہا بے شرمی؟ یہِ ما وٕچھِ ہا ناچ گانا؟ جو یہ عشاء کے بعد اللہ کی بغاوت میں سو گیا، بیٚیہِ چھُس نہٕ یادٕے میں کس کا امتی، چھُس نہٕ یادٕے، وہ اللہ دیکھ رہا ہے۔ واللہ العظیم، میانیو جگر گوشو، یاد تھٲیِو، آز چھِو تُہۍ ییٖتۍ گۄناہ کٔرِتھ، یوٗتاہ کٔشیٖرِ منٛز راتس بدکاری تہٕ زِنا چھُ گژھان، جتنی جوان بے شرمی اور بے حیائی راتوں کو دیکھتے ہیں، واللہ العظیم، اللہ ابھی بھی انصاف پر ہے، اللہ ابھی بھی عدل پر ہے۔ وجہ صدقہٕ چھُ رسول اکرم صلی اللہ علیہ وسلم، خیرات چھُ رسول اکرم صلی اللہ علیہ وسلم۔ تٔمۍ کوٚر دعا، یا اللہ، میٲنۍ اُمت کرن گۄناہ، یِمن ٲسۍ نہٕ جانور شکلہٕ بناوان، میٲنۍ اُمت کرن گۄناہ، ان کو عذاب نہ لانا۔ اللہ تعالیٰ فرموس، یا رسول، ٹھیٖک چھُ، جب آپ کے جوان گناہ کریں گے، آپ کی جوان بیٹیاں گناہ کریں گے، ان کو میں عذاب نہیں لاؤں گا۔ واللہ جوانو، وگرنہ جتنی ہم رات کو بے شرمی، بے حیائی، زنا اور بدکاری، شراب، سود، ڈاکہ دیتے ہیں، ہم نے قوم ثمود کو بھی پیچھے چھوڑ دیا، ہم نے قوم عاد کو بھی پیچھے چھوڑ دیا، ہم نے قوم لوط کو بھی پیچھے چھوڑ دیا۔ لیکن جوانن چھُ مٔشِتھ گژھان، جس اللہ نے قوم ثمود کو تباہ کر دیا، وہ اللہ آج بھی زندہ ہے۔ جس اللہ نے قوم لوط کو تباہ کر دیا، وہ اللہ آج بھی زندہ ہے۔ جس اللہ نے قوم ثمود کو تباہ کر دیا، وہ اللہ آج بھی زندہ ہے۔ آج بھی اس اللہ کو طاقت ہے، اس امت محمدیہ کو آج بھی قوم ثمود کی طرح تباہ کر دے گا، قوم عاد کی طرح تباہ کر دے گا، قوم لوط کی طرح تباہ کر دے گا۔ لیکن رۄبن یُس اَسہِ یَلہٕ چھِنہ ترٛٲومٕتۍ، یہِ چھُ خیرات، یہِ چھُ صدقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ قومِ ثمود بدکٲری کران، تِم ٲسۍ صُبحن وۄتھان پٔنٛزۍ شکلن۔